اللہ الرحمن الرحیم۔ چوٗنٛکہِ تُہۍ چھِو زانان، آز چھِ ماہِ مُبارک دوٚیِم۔ یُتھُے أسۍ جُمعہ نٮ۪ماز پٔرِتھ مسجد منٛز نٮ۪بر درٛاے، اَسہِ ہسا وٕچھ اکھ ویٖڈیو اکھ اسمبلی منٛز، یَتھ منٛز سٲنۍ صدر محترم سٕنٛدۍ فرزند آغا سید منتظر صٲبن تَتہِ کَتھ تُج، یُس اَسہِ جے اینڈ کے بینک نوگامَس گوٚو الاٹ، ہلال اکبر لونَس چھِ آمٕژ بوکھلاہٹ۔ سُہ چھُ وَنان، "ہے، ژےٚ کِتھ پٲٹھۍ تُجِتھ اَمِچ کَتھ؟" سُہ چھُ شہنشاہ کشمیر سُنٛد فرزند۔ سُہ ہیٚکہِ لیہہ لداخٕچ کَتھ کٔرِتھ، اَصٕل، سُہ ہیٚکہِ نہٕ سونہٕ وارِ ہٕنٛز ییٚژ کَتھ کٔرِتھ کینٛہہ۔ سُہ چھُ سُہ شخصیت یُس کُنہِ تہِ جایہِ ہٕنٛز کَتھ ہیٚکہِ کٔرِتھ۔ لہذا کٔرِتھ چھِ أسۍ ہلال اکبر لونَس وارننگ دِوان، اَتھ مٔنٛگِن سُہ معٲفی، بیٚیہِ مہٕ ترٛٲیِن سُہ رٕکھنہٕ تعمیٖرٲتی کامٮ۪ن منٛز کینٛہہ۔ تٔمۍ نے ہیوٚک نہٕ پانہٕ ؤنِتھ سُہ کینٛہہ، 1.5 ؤری گوٚو۔ شیٚیَن تٔمِس ہلال لوننہِ خٲطرٕ، یُس جنٛگشن پٮ۪ٹھ اَسہِ سِنٛگپورہ روڈ چھُ، سُہ چھُ وٲران۔ شیٚیَن تٔمۍ سٕنٛدِ خٲطرٕ۔ سُہ چھا وٕنکیٚس خلل ڈالان، یُس اَسہِ جے اینڈ کے بینک الاٹ گوٚو، سُہ چھُ گۄڈٕ صدرِ محترم سٕنٛز مہربٲنی، تَمہِ پَتہٕ چھِ اَسہِ آغا سید منتظر صٲبُن، ییٚمہِ وِزِ وِزِ تَمِچ، یہِ ہسا یہِ، ثبوٗت چھُ اَسہِ نِش تَمیُک، ییٚمہِ وِزِ وِزِ تَمِچ آواز تُج۔ أسۍ چھِ تٔمِس نِش نوگامٕکۍ وفد گٔمٕتۍ تقریٖباً پٔتمیو 2 ؤریو پٮ۪ٹھ۔ اَسہِ نہ چھُنہٕ جے اینڈ کے بینک، اَسہِ نہ چھُنہٕ ہُہ چیٖز، اَسہِ نہ چھُ یہِ چیٖز۔ کیٛاہ یہِ چھا تٔتھۍ برعکس چھا وٕنکیٚس ہلال اکبر لون تٔمِس، یہِ ہسا روڈ اٹکاوان اسمبلی منٛز؟ یہِ چھُنہٕ اَسہِ قطعی تہِ برداشت۔ اگر نہٕ سُہ شام تام معٲفی منٛگہِ، وِزِ وِزِ آسہِ پرٛٮ۪تھ کُنہِ جایہِ آسہِ احتجاج۔ باقٕے وسلام۔